السلام علیکم ورحمۃ اللہ۔ یُس یُس بوے، بیٚنہِ یا پرٛٮ۪تھ کانٛہہ اِنسان پننہِ ماجہِ سۭتۍ آسہِ بے حد پیار کران، سُہ کَرِ یَتھ ویٖڈیوَس زیادٕ کھۄتہٕ زیادٕ شِیر۔ سِکریٖنَس پٮ۪ٹھ یُس تُہۍ فوٹو وٕچھان چھِو، یہِ فوٹو چھُ تٔمۍ سٕے زَنہِ ہُنٛد، ییٚمِس زَنہِ اوترٕ 2 بجے راتھ چھِ یِمن گٲڑۍ اکھ نیٚبرٕ کنٮ۪تھ یِوان۔ سُہ چھُ نیٚبرٕ کنہِ کرٛہِنۍ سکارپیو، چھُ أمۍ سُنٛد فادر ونان، أمِس کورِ ہُنٛد، دپان، سُہ ہسا اوس کرٛہِنۍ سکارپیو، سُہ رُکے نیٚبرٕ کنٮ۪تھ۔ یِمن چھُ ٲسمٕژ بٔچی، سُہ چھُ ؤژھمٕژ تہٕ ژامٕژ تٔتھۍ گاڑِ منٛز، درٛامٕژ تٔمِس نفرس سۭتۍ۔ تہِ زانہِ رب الکریم کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ۔ فی الحال یہِ أمۍ سٕنٛدۍ فادرن ووٚن، أسۍ وَنو تی۔ تَمہِ پَتہٕ چھِ أمِس سٕنٛزِ ماجہِ پیٚمٕژ نظر، یہِ چھِ گٔمٕژ ٹِکے ٹِکے، أمِس چھِ سبے، أمِس کورِ ناو، چھِ ٲسمٕژ أمِس کران کرٛیکھ ناد، "سبے، سبے، ژےٚ کوٚت چھُے گژھُن؟" نزدیٖک ییٚلہِ وٲژمٕژ چھِ، اَتٮ۪تھ چھِ أمِس گاڑِ وٲلِس أمۍ تھپھ ترٛٲومٕژ، ژٕ یہِ ترٛاوُن گاڑِ منٛز اَتھ بۄن۔ تُہۍ وٕچھِو، کَتھ چھِ مےٚ کَرٕنۍ أکِس کورِ پٮ۪ٹھ۔ سُہ کۭژاہ بے رحم سُہ کوٗر چھِ، ییٚمِس پَنٕنۍ موج آیہِ وَنٛدٕ مارناونہٕ أکِس لٔڑکَس اَتھِ۔ أمۍ لٔڑکَن چھِ أمِس گٲڑۍ کھٲجمٕژ پیٚٹھۍ۔ پَتہٕ چھِ أمِس یہِ واپَس أمۍ رِٹٲرٕن نِمٕژ گٲڑۍ، بیٚیہِ چھِنَس کھٲجمٕژ گٲڑۍ پیٚٹھۍ۔ پَتہٕ چھُن بیٚیہِ کوٚرمُت موڑ واپَس، بیٚیہِ چھِنَس گٲڑۍ کھٲجمٕژ پیٚٹھۍ۔ کیٛازِکہِ ثبوٗت گوٚژھ نہٕ روزُن کِہیٖنۍ۔ ژٕ وٕچھِو، سُہ کوٗر گٔے فرار تٔمۍ سٕے نفرَس سۭتۍ۔ موج ژایہِ مزارَس منٛز۔ بہٕ چھُس وَنان، کیٛاہ گوٚو یَتھ سٲنِس معاشرَس؟ کیٛاہ گوٚو یَتھ سانہِ پٮ۪روارِ؟ کیٛاہ گوٚو أکِس، ییٚمہِ ساتَن أکِس ماجہِ چھِ آسان دَگ، تِم تہِ اولاد، تِمَن نہٕ راتَس دۄہَس نیٚنٛدٕر یِوان کِہیٖنۍ، تِمَن چھِ کرٛیٚہن مازَس دَگ آسان۔ أمِس ماجہِ چھُ دود، اَسہِ دَگ چھِ اَسہِ۔ سُہ تہِ وٕچھُن کوٗر کیٛاہ چھِ، ییٚمِس وَنٛدٕ آو، ییٚمِس لٔڑکَس اَتھٮ۪ن یہِ گٲڑۍ کھالناوٕنۍ أمِس پیٚٹھۍ۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ گژھِ ہے پرٛٮ۪تھ کُنہِ جایہِ یہِ ویٖڈیو واتُن۔ شرم کی بات ہے۔ سُہ کۭژاہ بے عار چھُ سُہ کوٗر، ییٚمِس یہِ پننہِ موج آیہِ وَنٛدٕ گٲڑۍ أمِس پیٚٹھۍ کھالناونَس۔ خدایا، رحم کر۔ ییٚتہِ چھِ، بہٕ ہاوو تۄہہِ، مان ژٕ، واریاہ ویٖڈیو چھِ ییٚلہِ وٕچھان، ییٚمہِ ساتہٕ أسۍ وَنان چھِ، آز چھُ مَدٲرٕس ڈے، أتی چھُ اَتھ مَدٲرٕس ڈے یَس منٛز اَتھ یہِ ٹیٖچَر چھَلناوان کھۄر یِمَن شُرٮ۪ن، یِمَن ماجَن شُرٮ۪ن اَتھٮ۪ن۔ أتی چھِ تَتھ ویٖڈیو تُلان، اَڑٮ۪ن چھُ فون کَرناوان، "مٔمی، یِتھ پٲٹھۍ آز چھُ مَدٲرٕس ڈے"، پَتہٕ چھِ پَنٕنۍ پٲٹھۍ پیار جَتاوان اورٕ یورٕ۔ یہِ چھِ أسۍ اَکھ رِیَلٹی اَکھ ہاوان، ماجہِ کۭژاہ شفقت چھِ آسان، ماجہِ ہٕنٛز عظمت کیٛاہ چھِ آسان۔ مگر شرم أمِس کورِ خٲطرٕ، مگر یُس أمۍ یہِ حادثہٕ کوٚر، یُس وٕنکیٚنَس یہِ موج چھِ مزار کَڑان، سُہ چھُ وٕنکیٚنَس فرار تٔمِس نفرَس سۭتۍ۔ ماجہِ ہٕنٛز عظمت کیٛاہ چھِ آسان، کُس محبت چھِ آسان، أمِس ماجہِ چھَنہٕ یِوان سکوٗن کِہیٖنۍ، ییٖتِس کالَس نہٕ أمِس یہِ اولاد شامَس گَرٕ واتہِ، یا یہِ کوٗر آسٮ۪س، معموٗلی آسہِ أمِس ہیوٚر بۄن کینٛہہ، چھُ سِر بوج آسان أمِس کورِ سۭتۍ۔ مگر شرم کی بات ہے۔ مہربٲنی کٔرِتھ یَس یَس تانٮ۪تھ یہِ ویٖڈیو واتہِ، یُس پننہِ ماجہِ سۭتۍ آسہِ بے حد پیار کران، أمۍ سٕے ماجہِ ہُنٛد قسم چھُ، یہِ ویٖڈیو کٔرۍزیو یوٗت بہٕ تیوٗت، یوٗتاہ شِیر، یوٗتاہ شِیر، یہِ گژھِ دُنہِکٮ۪ن کوٗنن کوٗنن تانٮ۪تھ واتُن کہِ آیندہ کرِ نہٕ بارِ دُبار کانٛہہ یِژھ غلطی کِہیٖنۍ۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ سٲری لیکھزیو اکھ اکھ کومٮ۪نٛٹ پیار سان پننہِ ماجہِ ہٕنٛدِ خٲطرٕ، کُس کٔمِس پننہِ ماجہِ سۭتۍ یُس پیار آسہِ کران، تِژھٕے کومٮ۪نٛٹ کٔرۍزیو اَتھ، تِژھٕے۔ بیٚیہِ کٔرۍزیو أمِس سۭتۍ تِژھ کومٮ۪نٛٹ یُتھ أمِس تہِ باسے، نہ، واقعی چھَنہٕ ہر کانٛہہ پننہِ ماجہِ سۭتۍ پیار کران، بہٕ درٛایَس غلط۔ باقٕے السلام علیکم۔